پیپر پرابلم حظ بیٚیہِ کیٛاہ ییٚتہِ چھَنہٕ کٲمٕے گژھان کانٛہہ چل ایڈیا چھا یِہوے وۄنۍ حظ وٕنکیٚس وَنان ژٕ یہِ ژٔنٛدروار ژٔنٛدروار آسہِ نہٕ ییٚتہِ بیٚیہِ کانٛہہ کِہیٖنۍ دَپہِ یہِ ژٕ جُمعہ دَرپَتَر حظ کاکُد چھُنہٕ رٔنِو ییٚتہِ کیٛاہ لاکھو رۄپیہِ تَنخواہ ایش کَرتے ہیں یہِ سارنٕے ییٚتہِ پرٛابلِم تہِ چھِ اَسہِ پرٛابلِم چَکر چَکر پٮ۪وان یور کَرُن یوٗزلٮ۪س چھُ ییٚتہِ بَنیومُت سِسٹَم حظ گٲڑۍ کَرٕنۍ لایف حظ بَڑاوٕنۍ آز یہِ قریٖبَن گٔے زٕ رٮ۪تھ گۄڈٕ ووٚنُکھ گٲڑۍ اَن اَتھ کھَسہِ اِنسپٮ۪کشَن گاڑِ اِنسپٮ۪کشَن سۭتۍ لٔگۍ لاگو کَرٕنۍ زٕ ہَفتہٕ پَتہٕ فیٖس بَرنَس ییٚتہِ نہٕ اٮ۪ویلبِلٹی آسان بوٚر فی وٕچھ اَپگرٛیڈ کَرُن مےٚ باسان اَکھ زٕ رٮ۪تھ گٔے اَتھ سۭتۍ حظ یِوان وٕچھ آٹو اٮ۪ویلیبٕل چھُس بہٕ اٮ۪ویلیبٕل مطلب أسۍ چھِ دَپان مےٚ کیٛازِ کٔرٕے یہِ اَپگرٛیڈ گٲڑۍ ییٚمہِ خٲطرٕ بہتر ژٕ نہٕ کِنتھٕے حظ یہِ چھِ میٛٲنی حال گٔے سٲری ییٚتہِ ییٚلہِ ییٚتہِ چھِ باقٕے تِمَن سۭتۍ چھِ یِہوٚے مَسلہٕ حظ شیٚیو رٮ۪تو پٮ۪ٹھ حظ گوٚژھ بہٕ گَرا اوس گۄڈٕ گۄڈنٮ۪تھ اوس سٕلاٹ ییٚلہٕ کِہیٖنۍ پَتہٕ دِتُکھ شیٚیو رٮ۪تو پَتہٕ دِتُکھ سٕلاٹ سٕلاٹ رٔٹِتھ دِژ اَسہِ ٹرٛاے ٹرٛایَس دِژ مےٚ شَتوُہ حظ شَتوُہ مے پَتہٕ تہِ حظ آو نہٕ وٕنیُک تامَتھ مےٚ نَمبرٕے حظ کِہیٖنۍ صرف حظ مےٚ پاس ٹرٛاے کٔرمٕژ تَمہِ پَتہٕ حظ چھِ مےٚ یور لَگان چَکَر حظ آز حظ گٔے مےٚ ژوٗرِم چَکَر ژوٗرِم جُمعہ تامَتھ چھُ آو مےٚ یور حظ وۄنۍ حظ وٕنکٮ۪س وَنان ژٕ یہِ ژٔنٛدروار ژٔنٛدروار آسہِ نہٕ بیٚیہِ کانٛہہ کِہیٖنۍ دَپہِ وۄنۍ یہِ ژٕ جُمعہ دۄہ آز بہٕ اوترٕ تِمَن حظ روٚٹ میون اٮ۪پلِکیشَن نَمبر کوٚرُکھ حظ چَک دوٚپُکھ آز ژےٚ چھی دِژمٕژ ٹرٛاے تُلُکھ حظ لیوٚکھ ناو شاد تھوٚوُکھ حظ یَتھ ٹیبلَس پٮ۪ٹھ میون ناٹ یہِ اٮ۪پلِکیشَن نَمبر لیٖکھِتھ دوٚپُکھ نیر گژھ ژٕ یہِ کَرٕ بہٕ شام تامَتھ وٕنیُک تام تَتھ حظ گوٚو بیٚیہِ ہَفتہٕ آز حظ آسہٕ بیٚیہِ ہَفتہٕ پَتہٕ یور تہٕ سُہ حظ چھِ ییٚتہِ نہٕ ژٕ آز کِہیٖنۍ دوٚپمَس سُہ آسہٕ ہا دَہنٕے مِنٹَن وۄنۍ حظ ژٕ ووٚتمُت ژوٚلمُت حظ گوٚمُت کۄپوور أسۍ حظ چھِ پریشان اَسہِ حظ گٔے پٔتِم شےٚ رٮ۪تھ حظ پریشان اَمہِ خٲطرٕ حظ حظ یہِ سارنٕے ییٚتہِ پرٛابلِم تہِ چھِ اَسہِ پرٛابلِم پیپَر پرٛابلِم حظ بیٚیہِ کیٛاہ ییٚتہِ چھَنہٕ کٲمٕے گژھان کانٛہہ کھکر ییٚتہِ وٲتۍ ژورَن رٮ۪تو پٮ۪ٹھ اَسہِ کھکر لَگان بیٚیہِ کیٛاہ اَسہِ تہِ حظ چھِ مارچَس منٛز ترٛٲومٕژ اٮ۪پلِکیشَن وٕنیُک تام چھُنہٕ تَتھ اٮ۪پلِکیشَن کانٛہہ اَپڈیٹٕے بیٚیہِ چھِ اَسہِ چَکَر چَکَر پٮ۪وان یور کَرٕنۍ یوٗزلٮ۪س چھُ ییٚتہِ بَنیومُت سِسٹَم حظ اَسہِ چھُنہٕ کانٛہہ مطلب کانٛہہ آوُٹ پُٹٕے مِلان اگر اَسہِ پرٛابلِم چھِ لِہاظا کٔرِتھ اَسہِ گوٚژھ کانٛہہ معقوٗل سٔلیوٗشَن مِلُن حظ اَسہِ ما چھُ أتھۍ سۭتۍ روزُن ڈِجِٹَل اِنڈیا چھا یِہوے اگر یہ سسٹم آ گیا دنیا میں ہمارے ملک میں ہم کو وزیر اعظم بولتا ہے کیش لیس انڈیا بناؤ اسی طرح بنے گا کیش لیس انڈیا اسہِ حظ گٔے ٲٹھ رٮ۪تھ جِناب پھٕٹنَس ترٛٲمٕتۍ حظ ٲٹھ رٮ۪تھ حظ کھٔتۍ اَسہِ فیٖس مطلب اَسہِ حظ چھِ 8,000 رۄپیہِ کھسان أسۍ تہِ حظ کَرو غریٖب قُربات چھِ مَران یَتھ منٛز مطلب أسۍ حظ چھِ وٕنکیٚنَس مطلب آز گٔے اَسہِ برابر ٲٹھ رٮ۪تھ پَکان یَتھ سۭتۍ حظ برابر حظ کَمپٕلیٖٹ ٲٹھ رٮ۪تھ ٲٹھَن رٮ۪تَن کَر حظ ژٕ حِساب مےٚ کوٗتاہ چھِ فیٖس کھَسان وٕنہِ حظ چھِنہٕ تِم وٕنہِ کانٛہہ بانڈی پورہ بانڈی پورہ پٮ۪ٹھ ہٮ۪وان ٲٹھ رٮ۪تھ حظ گٔے اَسہِ ییٚتہِ ترٛٲمٕتِس مطلب اٮ۪ن او سی تہِ حظ وٲتۍ پرٛٮ۪تھ کینٛہہ مطلب ہر کانٛہہ کاغذ وٕچھ چھِ وَنان میل کٔرِو کیٛاہ تام کٔرِو اَسہِ چھِ آسان کالَس صُبحَس یور کٕہٕنۍ چھُنہٕ وَنان سٲنۍ أپیٖل چھِ یِہوے کِنۍ نہ چھِ اَسہِ کٲم گژھان أسۍ ییٚتہِ کانٛہہ اَسہِ حظ چھِ چَکَر پٮ۪وان کَرُن اَسہِ حظ 500-800 رۄپیہِ لَگان کِرایی بانڈی پورہ پٮ۪ٹھ وٕچھ حظ اَسہِ کوٗتاہ چھِ کِراے لَگان پَتہٕ کَپٲرۍ کھَسو أسۍ پَتہٕ کَپٲرۍ وَسو أسۍ دۄہَے بار بار أسۍ کَرو کیٛاہ أسۍ حظ لٔگِو مُصیٖبتَس وٕنۍ أسۍ حظ چھِ کَران گورمٮ۪نٛٹَس یِہوٚے أپیٖل کہِ اَسہِ دِیِو وۄنۍ سیپریٹ ARTO یَتھ بارہمولہ ڈِسٹِرٛکَس حظ تاکہِ یُس نہٕ 2-in-1 آسہِ دۄن جایَن ؤرٕک لوڈ گژھِ نہٕ تَتھ تہِ آسُن کینٛہہ کیٛازِ یَپٲرۍ چھِ حالات تہِ خراب حظ لُکَن ہٕنٛز کامہِ تہِ نیرَن أتی حظ اَسہِ گژھِ سیپریٹ آسُن حظ ARTO یَتھ بارہمولہَس حظ ڈِسٹِرٛک بارہمولہ یہِ چھِ واریاہ ڈِسٹِرٛک بوڈ حظ بارہمولہ أسۍ چھِ گورمٮ۪نٛٹَس اپیٖل کَران کہِ سٲنۍ رِکوٮ۪سٹ کٔرۍتو حظ کَنسَنٹرٛیٹ